أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ قلنا ادخلوا هذه القرية فكلوا منها حيث شئتم رغدا وادخلوا الباب سجدا، وادخلوا الباب سجدا وقولوا حطة نغفر لكم خطاياكم وسنزيد المحسنين. وإذ قلنا ادخلوا، بیٚیہِ چھُ سُہ وقت یاد پاونس لایق، ییٚمہِ وِزِ اَسہِ ووٚن، أژِو هذه القرية، یَتھ بستی منٛز، فكلوا منها حيث شئتم رغدا، تہٕ کھیٚیِو اَتہِ ییٚتٮ۪س تُہۍ یژھِو، یوٗت یژھِو یَڈ بٔرِتھ کھیٚیِو۔ وادخلوا الباب سجدا، بیٚیہِ أژِو دروازس منٛز، دروازٕ کِنۍ ندامتہٕ سان۔ وقولوا حطة نغفر لكم، بیٚیہِ ؤنِو حطة، بہٕ کرٕ معاف خطاياكم، تُہنٛدۍ تمام غلطی۔ وسنزيد المحسنين، بیٚیہِ کرٕ بہٕ ہُرٮ۪ر نیکی کرن والٮ۪ن۔ بنی اسرائیل، یِمن اللہ تعالیٰ ہن فرعونس نِش نجات دیُت، پتہٕ ییٚلہِ تِم 40 ؤرین أکِس میدانس منٛز روٗدۍ، یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ اَکہِ قٕسمُک سزا اوس تِمن، ییٚمہِ موٗجوٗب کہِ حضرت موسیٰ علیہ الصلوۃ والسلام وَنیٛاو تِمن، قومِ عمالقہ چھِ مُلکِ شامس منٛز بڑٕ ظُلم کران، تِمو چھُ تتھ پٮ۪ٹھ قبضہٕ کوٚرمُت، تُہۍ کٔرِو تِمن خلاف جنگ، لٔڑِو تِمن سۭتۍ۔ بنی اسرائیلن دوٚپ، تِم ہسا چھِ واریاہ طاقتور، أسۍ ہٮ۪کو نہٕ لٔڑِتھ کینٛہہ۔ ییٚمہِ موٗجوٗب اللہ تعالیٰ ہن پتہٕ تِمن 40 ؤرین تٔتھی روزنُک اکھ انتظام کوٚر، یُس راتھ بوٗز اَسہِ۔ اللہ تعالیٰ ہن کوٚر تِہنٛدِ کھٮ۪نُک چٮ۪نُک تہِ انتظام، من و سلویٰ ووٚتھ، آفتاب کہِ گرمی نِش بچنٕچ صوٗرت کٔر اللہ تعالیٰ ہن اوٚبرٕ کھرٛۄن پٮ۪ٹھٕ تِمن سایہِ، تاکہِ یِمن گوٚژھ نہٕ آفتابٕچ لایٹ زیادٕ تکلیف واتناوُن۔ حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد وفات چھُ أتھۍ میدانس منٛزٕے گژھان، یَتھ میدانِ سینا یا وادی تیہ چھِ وَنان۔ حضرت موسیٰ علیہ الصلوۃ والسلامس پتہٕ یُس اَتھ قومس کُن نبی سوزنہٕ آو، تٔمِس اوس ناو حضرت یوشع بن نون علیہ السلام۔ حضرت یوشع علیہ الصلوۃ والسلامن خۄداے سُنٛد حُکمہٕ سۭتۍ دوٚپ یِمن، وۄنۍ ٲسِو مُلکِ شامس منٛز، فلسطین علاقس منٛز۔ ییٚمہِ وِزِ اللہ تعالیٰ ہن یِمن تتہِ فتح دِژ، تتھ دُشمنس سۭتۍ لڑان لڑان، اللہ تعالیٰ چھُ تمیُک واقعہ بیان کران۔ سُہ وقت چھُ ژیتس پاونس لایق، یاد پاونس لایق، ییٚمہِ وِزِ ووٚن اَسہِ، ادخلوا هذه القرية، یتھ بستی منٛز ٲسِو، اتہِ کھیٚیِو، چیٚیِو یوٗت تُہۍ یژھِو۔ اللہ تعالیٰ ہن اوس تتہِ واریاہ سبزہ زار تھوٚومُت، کھٮ۪نُک انتظام تھوٚومُت، رۄبن اوس تیُتھ انتظام علاقس تھوٚومُت سبزار۔ اتہِ اوس ہر کانٛہہ قٕسمُک کھٮ۪نُک انتظام یِمن۔ زٕ چیٖز کٔرۍ اللہ تعالیٰ ہن پتہٕ یِمن بیان۔ ییٚمہِ وِزِ اوٚت أژِو دروازٕ کِنۍ، اتہِ ؤنۍزیو اکھ چیٖز کٔرۍزیو سجدا، اَژنہٕ وِزِ وِزِ ندامتہٕ سان، تواضع سان۔ تِکیٛازِ اللہ تعالیٰ ییٚمہِ وِزِ أکِس مُسلمانس فتح چھُ دِوان، تتھ علاقس منٛز ییٚلہِ مُسلمان اژان چھِ، رۄب چھُ امہِ وِزِ تعلیٖم دِوان بڑٕ ندامتہٕ سان أژِو۔ ییٚمِچ تعلیٖم چھِ نبی کریم صلی اللہ علیہ وسلم، ییٚلہِ فتح مکہ سپدیو، مکہس منٛز دٲخل آسنہٕ وِزِ اوٗنٹس پٮ۪ٹھ ٲسۍ تشریف فرما نبی کریم صلی اللہ علیہ وسلم، بڑٕ ندامتہٕ سان ٲسۍ، لِنگرِتھ ٲسۍ، جُکِتھ ٲسۍ۔ اللہ تعالیٰ سٕنٛز بارگاہس منٛز کوٚرُکھ 63 روز ادا شُکران۔ اُمِ ہانی رضی اللہ تعالیٰ عنہ سٕنٛدِ گرس منٛز یُس ظٲلِم تہٕ جٲبِر اکھ بادشاہ کُنہِ جایہِ اژان چھُ، تَمِچ تعلیٖم دِژٕکھ نہٕ مُسلمانن۔ تہٕ یِہوٚے تعلیٖم دِژ تِمن بنی اسرائیلن تہِ کہِ ییٚمہِ ساتہٕ تُہۍ بیت المقدس ؤسۍزیو، تۄہہِ گوٚژھ نہٕ تکبر آسُن، تَمہِ وِزِ گوٚژھ تُہُنٛد شان آسُن ندامتس منٛز، عاجزی تہٕ انکسٲری سان۔ دوٚیِم چیٖز، تُہۍ ؤنۍزیو حطۃ۔ حطۃ مطلب گوٚو، پروردگارا، اَسہِ کر معاف۔ حط خطایانا، ذنوبنا، سٲنۍ گۄناہ کر۔ نغفر لکم خطایاکم، بہٕ ہسا کرٕ تُہنٛدۍ گۄناہ اَمہِ سۭتۍ۔ وسنزید المحسنین، بیٚیہِ کرٕ بہٕ نیکی کرن والٮ۪ن ہُرٮ۪ر، یِمو آلریڈی نیک کٲم ٲس کٔرمٕژ۔ مفسرین بیان کران، تِم لُکھ یِم ؤژھِس پرستش کرنہٕ نِش بچے، تِم لُکھ یِمو من و سلویٰ جمع کوٚر نہٕ، اللہ تعالیٰ بیان کران، یِمن کرو مزید ہُرٮ۪ر۔ اور باقٕے یِم لُکھ یِمو غلطی کٔر، تِم ییٚلہِ یِم زٕ کامہِ کرن، ندامتہٕ سان آسن، بیٚیہِ کرن اللہ تعالیٰ ہس کُن زارٕ پار، پروردگارا سٲنۍ گۄناہ کر معاف، رۄب چھُ بیان کران، بہٕ ہسا کرٕ تُہُنٛد گۄناہ معاف۔ رۄبن دِژے حُکُم، یِمن کیٛاہ پزِ ہا کرُن؟ اللہ تعالیٰ چھُ بیان کران، یہودین خطاب کٔرِتھ مدیٖنہٕ کٮ۪ن، فبدل الذين ظلموا قولا غير الذي قيل لهم۔ یِمو ہسا بدلو، یِم ظٲلِم ٲسۍ، کلام تتھ سۭتۍ یُس نہٕ تِمن وننہٕ آو۔ یِمن آیو وننہٕ حطۃ ؤنِو، یِمو ووٚن حبۃ فی شعیرہ، یعنی کلام بدلو۔ حطۃ گٔیاو گۄناہ کٔرِو معاف، حبۃ گوٚو بُزر یا کٕنٕک۔ اللہ تعالیٰ ہس گوٚو نہٕ یہِ برداشت۔ اللہ تعالیٰ بیان کران، اچھا، یِمو کٔر گُستٲخی میٲنِس کلامس سۭتۍ۔ فَأَنزَلْنَا عَلَى الَّذِينَ ظَلَمُوا رِجْزًا مِنَ السَّمَاءِ۔ اَسہِ ہسا کوٚر نٲزِل ظٲلمن پٮ۪ٹھ آسمان کہِ طرفہٕ اکھ عذاب۔ بِمَا كَانُوا يَفْسُقُونَ، ییٚمہِ موٗجوٗب کہِ یِمو کٔر نافرمٲنی، فُسق کوٚر، گۄناہ کٔرِتھ، حُکمِ عدولی کوٚر۔ رِجزاً گوٚو عذاب۔ مفسرین بیان کران، مولانا یوسف رحمۃ اللہ علیہ کٲشِر تفسیرن بیان کران کہِ اللہ تعالیٰ ہن کوٚر آسمان پٮ۪ٹھ اکھ نار ترٛووُن، ییٚمہِ سۭتۍ بیک وقت 24,000 بنی اسرائیل گٔے ہلاک۔ اور کینٛہہ مفسرین بیان کران، اللہ تعالیٰ ہن ووٚن یِمن منٛز اکھ طاعون، یتھ حضور تہِ گوٚو بیان صلی اللہ علیہ وسلم، رجس عذاب، رجس ہسا چھِ عذاب، عذب به من قبلكم، ییٚمہِ سۭتۍ اللہ تعالیٰ ہن عذاب دیُت تۄہہِ برونٛٹھ باقین اُمتن۔ سُہ طاعون سوٗز اللہ تعالیٰ ہن بنی اسرائیلس، یتھ طاعونس منٛز مبتلا سپدے، کینٛہہ مفسرین نزدیٖک بیان کران 70,000 بنی اسرائیل موٗدۍ اتھ منٛز۔ اللہ تعالیٰ چھِ تَمہِ کُے تذکرٕ کران، اے یہودیو، پنٕنۍ آبا اجداد تھٲیِو یاد، تِمن یِم تہِ نعمتہٕ مےٚ عطا کٔرۍ، تِمو کٔر ہمیشہِ حُکمِ عدولی۔ تہٕ تۄہہِ چھُو پوٗرٕ تٲریٖخ ذہنس منٛز، لہذا تُہنٛدِ خٲطرٕ چھُ بہتریٖن وٕنکٮ۪ن موقعہٕ، تُہۍ کٔرِو سُہ مذہب اختیار، سُہ دیٖن اختیار، یُس دیٖن ہٮ۪تھ آیہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ خٲطرٕ کیٛاہ چھِ تعلیٖم یَتھ منٛز؟ کوٗشِش چھِ کَرٕنۍ، ییٚمہِ وِزِ تہِ نبی سُنٛد فرمان آسہِ، قرآن آسہِ، حُکُم، اِنسانَس پَزِ ہمیشہِ دِلہٕ سان تَتھ لبیک وَنُن، ادبہٕ سان، احترام سان۔ کُنہِ وِزِ تہِ پَزِ نہٕ قرآن کِس حدیث کِس کُنہِ تہِ حُکمَس مذاق کَرُن۔ مذاق کوٚر یہوٗدیو، یِمَن وَنیٛاکھ، تُہۍ گٔژھِو مسجد منٛز دٲخِل بیت المقدس منٛز ندامتہٕ سان۔ یِم گٔے کٲم، دروازٕ اوس لۄکُٹ، اَتھ منٛز اوس یِمَن سجدٕ کٔرِتھ کَلہٕ نٮ۪مرٲوِتھ پَکُن، مگر دَپان یِمو ہسا کوٚر بِلکُل تکبر سان پٔکۍ اَندَر، تاکہِ أسۍ ہاوو پَنٕنۍ بہادُری تہٕ غیرت مندی۔ رۄب چھُ پٮ۪ٹھ احکم الحاکمین، رۄبَس چھُنہٕ ظُلُم تہٕ تکبر برداشت گژھان۔ تہٕ اَسہِ ییٚمہِ وِزِ تہِ حُکُم آسہِ برونٛٹھ کَنہِ یِوان، خصوٗصاً نبی کریم صلی اللہ علیہ وسلم فرمان، ہمیشہِ پَزِ ادبہٕ سان بوزُن اور کوٗشِش پَزِ سُہ بوزنہٕ پَتہٕ عمل کَرُن۔ اللہ تعالیٰ دِیِن اَسہِ۔